ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم کہِ اللہ تعالیٰ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ ٲسِو تُہۍ وارٕ کارٕ۔ اللہ تعالیٰ تھٲینو ٹاٹھیو بچو سلامت۔ تُہۍ چھِو سانہِ پگہٕچ آش۔ یِم تہِ قومس منٛز، یِم تہِ ماحولس منٛز، یِم تہِ سماجس منٛز اصل کار گژھان چھِ، تِم تہِ چھِو تُہی برونٛہہ پکناوٕنۍ۔ یِم تہِ اللہ تعالیٰ بچٲیِن کُنہِ جایہِ ناکارٕ کار گژھان چھِ، غلط کامہِ گژھان چھِ، تِم غلط کامہِ چھو تۄہہِ دوٗر کرٕنۍ، ذِمہٕ دٲری آسہِ پگاہ تۄہہِ پٮ۪ٹھ۔ تَمہِ خٲطرٕ چھُ تۄہہِ پنُن پان تیار کرُن۔ ٹاٹھیو بچو، أسۍ چھِ کران پران کٲشرِ ٲٹھمہِ ہٕنٛز جمٲژ ہٕنٛزِ کٲشرِ کِتابہِ ہُنٛد سبق دٮ۪درٲنۍ۔ دٮ۪درٲنۍ ٲس کٔشیٖرِ ہٕنٛدِ پتھ کالہِ کٔشیٖرِ ہٕنٛز اکھ زبردست حُکمران، یعنی زنانہٕ حُکمران، ییٚمہِ سٮ۪ٹھاہ محنت مشقت کٔرِتھ، جٔکھِتھ، عقل مندی سان کٔشیٖرِ منٛز حالات ٹھیٖک کٔرِتھ پتہٕ حکوٗمت کٔرمٕژ چھِ تَمہِ وقتہٕ۔ یِم سبق چھِ یِوان اَمہِ مۄکھٕ کِتابہِ ہٕنٛدِس سیلبسس منٛز تھاونہٕ، تاکہِ پرن وٲلۍ بچہِ کرن اَمہِ نِش نصیحت حٲصِل کہِ اَسہِ کیٛاہ چھُ کرُن، اَسہِ کِتھ پٲٹھۍ چھُ پنُن کار پکناوُن۔ یہِ چھُنہٕ ضروٗری کینٛہہ سٲری بنن بادشاہ، بلکہِ گرُک خاندار تہِ چھُ گرُک بادشاہ آسان، گرُک حُکمران آسان، گرُک راجا آسان۔ أمِس چھِ گرٕکۍ حالات اگر یہِ جان پٲٹھۍ تگان أمِس بناوٕنۍ، تہٕ گرٕ چھُ أمۍ سٕنٛدِ خٲطرٕ دُنیٲوی طور تہِ جنت بنان تہٕ ٲخرتس منٛز تہِ۔ بہٕ پرٕ أزیُک سبق۔ وۄمید چھم تُہۍ تھٲیِو توجہ۔ حالات کاپہِ اننہٕ مۄکھٕ تہٕ تختس رٲچھ کرنہٕ باپتھ پیوٚو دٮ۪درانہِ سٮ۪ٹھاہ ہٮ۪کُن تہٕ جکھُن۔ تمہِ بیہنوو نابالغ ابھیمنیو تختس تہٕ پانہٕ لٔج حکوٗمتُک کٲم کار چلاونہِ۔ دٮ۪درٲنۍ ٲس دلیر تہٕ انتقام گیٖر زنانہٕ۔ شخصی راجس دوران چھےٚ دُپن دلٲزی حٲکمن ہٕنٛدِس مِزازس منٛز بٔسِتھ آسان۔ کُرسی بچاونہٕ خٲطرٕ ٲسۍ تِم پننٮ۪ن دُشمنن اورُک یور ونان۔ یعنی یُس یہِ حکوٗمت حالات ٲسۍ خراب، أمۍ سٕنٛدِ خاندارن کھیٖم گُپتن ٲس حکوٗمت غلط آیہِ چلٲیِتھ، غٲر اصوٗلی طور چلٲیِتھ۔ أمۍ ٲس غلط کارن ہٕنٛدِس بُنیادس پٮ۪ٹھ حکوٗمت پتھ کُن ترٲومٕژ۔ مُلکس منٛز ٲس بدامنی تہٕ أمِس پیوٚو یہِ حکوٗمت، یہِ مُلُک کنٹرول کرنہٕ باپتھ، حکوٗمت یہِ قوبوٗوَس منٛز اننہٕ باپتھ سٮ۪ٹھاہ ہٮ۪کُن تہِ تہٕ جکھُن تہِ، یعنی محنت کرٕنۍ۔ تٔمۍ بیٚہنوو نابالغ بچہٕ ابھیمنیو تختس، یعنی ناو تھوونس بادشاہ أمِس نابالغس، ییٚمِس نہٕ کُنہِ کانٛہہ پتہ ٲس وٕنہِ، یُس وٕنہِ دۄدَے چٮ۪وان اوس، تہٕ پانہٕ ٲس یہِ دلیر، یعنی زبردست، بہادُر تہٕ انتقام گیٖر۔ انتقام گیٖر گوٚو، ییٚمۍ تہِ غلط کوٚرمُت، یعنی بدلُک ہٮ۪نُک اوس أمِس زبردست دِلس منٛز یہِ تڑپ روزان، یہِ کھٔنِتھ روزان کہِ بدلہٕ ٲس یہِ کُنہِ تہِ صوٗرتس منٛز بدلہٕ ہٮ۪نہٕ واجِنۍ۔ تہٕ شخصی راجس دوران چھِ گژھان یہِ کہِ یِم حٲکِم آسان چھِ، یِم چھِ پنٕنۍ یہِ وزارت ٲسِن یا پنٕنۍ کُرسی مۄکھ اکھ أکِس پننٮ۪ن دُشمنن اپُز ونان، اوٚڑ ہور تہٕ پوٚز اپُز ونٲیِتھ پنُن پان بچاوان تہٕ پننٮ۪ن دُشمنن اورُک یورٕ۔ یہِ اوس أزیُک سبق۔ اُمید چھم کہِ پرنس سۭتۍ سۭتۍ دِیِو لیکھنس تہِ کُن۔